اُمید چھُس کران سٲری یار دوس آسن ٹھیٖک۔ اللہ تعالیٰ تھٲینو تُہۍ حفظ امانس منٛز۔ چوٗنٛکہِ بہٕ چھُس وٕنکیٚس لایِو SKL sound system, کھاہ بازار، جنگلات منڈی، اننت ناگ۔ میانہِ لایِوُک مقصد چھُ صرف وٕنکیٚس یی، چوٗنٛکہِ حضرات کٲنٛسہِ تہِ باسہِ ییٚمِس سسٹم ضوٚرَتھ آسہِ مسجد شریف خٲطرٕ یا گرٕ خٲطرٕ، تہٕ سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ، اِنشاء اللہ الرحمن۔ یَتھ ریٹَس تٔمِس پیٚیہِ، أسۍ کَرو کنسیشن۔ تَمہِ موٗجوٗب آوُس بہٕ یوٗٹیوٗبَس پٮ۪ٹھ لایِو۔ بِلکُل حضرت۔ ییٚتہِ چھُ ہر کانٛہہ چیٖز ایویلیبٕل اَسہِ۔ ٹرایپاڈ چھِ، مِکسر چھِ، یا TZA 4000، 1500، 2000، یِم مِشیٖن چھِ اَسہِ نِش ایویلیبٕل۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، اَسہِ تھٲیِن سلامت۔ چوٗنٛکہِ حضرت اگر کٲنٛسہِ تہِ سسٹم ضوٚرَتھ آسہِ، سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ تہٕ اِنشاء اللہ الرحمن تہٕ أسۍ دِناوو تۄہہِ سَستہٕ۔ بیٚیہِ اللہ تعالیٰ ہَس حوالہٕ، تھٲینو تُہۍ تہِ سلامت، اَسہِ تھٲیِن سلامت۔ السلام علیکم ورحمۃ اللہ۔